پاروتی۔ پاروتی۔ پاروتی، میٛانیو گوٚبرو۔ اگرے پوٚز آسیو، تۄہہِ ما گژھیو کانٛہہ تہِ کٔمۍ۔ مولہٕ، ژےٚ نَے چھُنہٕ کینٛہہ پرواے۔ مےٚ گوٚبرِ، یہِ نوتوان بوے چھُ۔ جگر کی چھۄکھ وۄنۍ أسۍ ہاوو کس، بابو لگیو کتھ کرنس۔ جگر کی چھۄکھ وۄنۍ أسۍ ہاوو کس، بابو لگیو کتھ کرنس۔ أسۍ کس ترٛٲوی ہسان بابو، اسہِ چمنہٕ سا سہلاب۔ چارٕ کیٛاہ اسہِ لگہِ وۄنۍ بر گژھنس، بابو لگیو کتھ کرنس۔ رشیدہ، رشیدہ، کیٛاہ حظ، ژٕ کیٛاہ حظ ودان؟ میانہِ بایا، یہِ اوس اَسہِ اَسنَسٕے لیکھِتھ۔ گۄڈٕ مےٚ موج تہٕ پتہٕ موٗد مول۔ میانہِ بایا، بہٕ نہ وَدٕ ہا نہٕ، مگر وَدُن لایق گوٚو قوم۔ لَے سایو بَلایا، ژٕ کۄس مٔزوٗرۍ کَرِہَم؟ چون کُس بوزِ؟ اہنُو، اوس نہ پیٚتٕر زانٛہہ ہیٚژٕن نہٕ خبر۔ مٲلِس گوٚو برابر اکھ رٮ۪تھ گُزریمتِس۔ مگر سیوٚدُے پیٚترَن ہیوٚت نہٕ ناو تہِ ہٮ۪نہٕ۔ ژٕ مہ وَن، ژےٚ چھےٚ وُنہِ بیٚنہِ زِندَے۔ ژےٚ نَے چھےٚ نہٕ کِہیٖنۍ فِکِر۔ کر صبر، کر صبر۔ کر صبر۔ رَٹہٕ چو چاے۔ چےٚ ژٕ چاے۔ وَدان نہٕ ٲسۍ زِ نہٕ۔ چےٚ چاے۔ بہٕ نہ وَدٕ نہٕ۔ مےٚ چھے کٲم أنٛدرٕ۔ چےٚ ژٕ چاے۔ دوٚپمَے، أمِس رحیٖمنہِ مرنُک چھُم سخ افسوٗس۔ سونٛچان چھُس، یہِ جمیٖل تہٕ رشیٖد کیٛاہ آسہِ کران؟ کیٛاہ آسن کران؟ اَرٕ سَرن گۄنہِ تہٕ بیٚیہِ کیٛاہ؟ دوٚپمَے، مہ آس یِم فضوٗل کتھٕ کران۔ بٔلۍ چھُکھ زورٕ تُلان پانس تہِ پریشٲنی تہٕ مےٚ تہِ۔ پریشٲنی نَے چھَم نہٕ۔ تیٚلہِ کیٛاہ چھُے؟ دوٚپمَے، یپور پہم پکھ۔ کونہٕ کرو أسۍ رحیٖمُن سورُے زٔمیٖن جاداد پننہِ ناوٕ؟ تتہِ تہِ کُس چھُ وۄنۍ؟ رشیٖد، سُہ چھُ چور۔ پتہٕ چھُ جمیٖل، سۄ چھِ کورِ مۄہنیو۔ سۄ تہِ کیٛاہ ہیٚکہِ کٔرِتھ؟ ناے تہٕ وَلہ، دٮ۪ماغے چھُے کمپیوٗٹر۔ اردان ہاے کٔرٕتھ کتھ۔ بہٕ نیرٕ أمِس پٹوٲرۍ صٲبس نِش۔ جلدی پہمتھ نیر ژٕ۔ السلام علیکم پٹوٲرۍ صٲب۔ وعلیکم السلام جمال صٲب۔ تُہۍ کِتھ کٔنۍ حظ آز یوکُن لٔگۍ مٕتۍ؟ یِتھے حظ پیٚیَم کامہِ رژھا۔ وَن سا کُس کٲم؟ جناب، مےٚ اوس نہ حظ سُہ بوے رحیٖمہٕ۔ دوٚپمو حظ، سُہ گُزریو۔ وۄنۍ چھُنہٕ حظ تٔمِس یہِ زٔمیٖن جاداد۔ دَپیو، تَتھ کَرو۔ توٚرُمے فِکرِ، کینٛہہ چھُنہٕ پَرواے۔ یہِ تھاو تہٕ دٔسۍلابہٕ چَندَس۔ جمال صٲب، مےٚ حظ چھِ تُہُنٛد یِہوٚے ادا حظ پسنٛد۔ تُہۍ سمجھِو حظ، تُہٕنٛز کٲم گٔے۔ زندگٲنی چھَس لگان زن داوسٕے، زندگٲنی چھَس لگان زن داوسٕے، ناوٕروٕنۍ چھَس پھسان منٛزٕ واوسٕے۔ سیٖنہٕ طوٗفانن ترٛٹن داران واے، وٲنٛسہِ پھیران ہٮ۪تھ دُل دامان واے۔ مول تَے موج یَس کِس تاوان واے۔ مول تَے موج یَس کِس تاوان واے۔ احسان لول، یُس یتیٖمس چھُے کران پژھِ سان لول، تس نبی جنتس اندر شیران لول۔ بال وتھ شاہِ ہلال فرمان واے، وٲنٛسہِ پھیران ہٮ۪تھ دامان واے۔ دکہٕ زد وایو۔